روی مسلم یہ موی مسلم سے تھوت بے نقاب کوری سے نش نقاب کتاب سپدے دکیا ذاتس جواب کوری زہر چھو اپدان و تیر چانے ششیر خامس آب سپدان نچ سانن ماجن ہند دود ستی بچ بنن چھنا بنن اگر دودس اندر آسا تقوی پرہیزگاری نماز تیلے آسا یہ بچ تے با حیات با کردار مگر ات شیرس گژھان کیا ات نیران شیخ عبدالقادر جیلانی ات نیران بابا داود خاکی ات نیران فاروق اعظم سو نوجوان ات نیران صہیب رومی سو نوجوان ات نیران طارق بن زیاد ات نیران صلاح الدین ایوبی رحمت اللہ نت نیران محمد بن قاسم رحمت اللہ ات کیا نیران نت ہالی ووڈ نت بالی ووڈ کیازِ اس دیت اولادن پنن یہ اس دیت اولادن پنن ہالی ووڈ تو بالی ووڈ بچپن پٹھے بہرحال ژت مے اوس کیا دپن زہر چھُ وۄپدان و تیٖر چانے چھُ شیٖر خامس آب سپدان سۄ کوٗر کر تِژھ کوٗر بنہِ کر وٕچھ ہاے بُنُل خطاب کوٗری دُن باغیو سُے درود آمُت ژےٚ طرزِ مغرب سرود آمُت مٲنٛزِ رٲژن اندر نژان چھیکھ رٹان ژٕ کوچھِ منٛز رباب کوٗری بیٚیہِ دپن ژےٚ زندے دفن کران لوٗکھ مگر ناو لوچھکھ راو رٲمٕژ تھزر دِتُے کٔمۍ گۄلاب رویس ژٕ پرتہٕ تہِ ژٕ ہِش کتاب کوٗری یعنی قرآنِ مجیٖد یہوے چھُ پرُن یہ قرآنِ مجیٖد چھُ پرُن